تُہۍ سۄ وننٕے چھُنہٕ انتقالِ، سٲری ؤنِو انتقالِ۔ أمی صدیق اکبرن ییٚلہِ یہِ دُنیا ترٛوو، ییٚلہِ اِنسان کانٛہہ نیکی کران، یہِ نیکی کرن وول نہ چھُ مرنٕے زانٛہہ۔ یہِ چھُنہٕ مران۔ ییٚمۍ کٲنٛسہِ دُنیاہَس منٛز اَتھٕ روٚٹ کوٚر، دیٖنی اعتبار، اگر یہِ دُنیا منٛز درٛاو، مگر أمۍ سُنٛد ناو حظ چھُ روزان بدستوٗر۔ خبر تُہۍ چھا مےٚ کُن سٲری؟ ییٚلہِ تہِ تُہۍ کانٛہہ مجلسا وٕچھِو، تَتہِ دَپن فلٲنی سۄن کَتھ، کم نیک اوس، کَتھا آیَس حظ، خۄدا کٔرِنَس مغفرت، مےٚ کوتاہ نیک اوس۔ کیٛاہ حظ کوکا صٲب؟ تُہۍ چھِوا؟ خبر پوٚز چھا؟ یُس یہِ بدکار چھُنا دُنیا منٛز نیران، بغض، حسد، عداوت، کینہٕ، باقٕے چیٖز، أمۍ سُنٛد چھُنہٕ پتہٕ پھیران کٕہٕنۍ۔ ییٚلہِ أمۍ دُنیاہَس منٛز تی ورتو، پھِرِ کُس؟ نیک سُنٛد چھُ نیکٕے پھیران، بد سُنٛد چھُ بدی پھیران۔ صدیق اکبر رضی اللہ عنہ ییٚلہِ انتقال کوٚر، تُہۍ چھا توجہ؟ تُہۍ تھٲیِو مےٚ کُن توجہ، برائے مہربٲنی۔ پتہٕ کُس یی سُہ واتہِ توٚتھُے، پتھ کُن چھےٚ نظر دِنٕچ، تیٚلہِ یی کتھ سمجھ، ہاں؟ یِمن صاحب صٲبن ہُنٛد، اور تیٚلہِ یی کلام سمجھ جناب محمد رسول۔ عمر فاروق اعظم گوٚو یِمن صحابن بیت المالس منٛز، بیت المال کِس امیرس، دوٚپنس، بیت المال کہِ امیرٕ، مےٚ وَن تہٕ صدیق اکبر کیٛاہ اوس کران؟ ؤنِو، صدیق اکبر، یہِ کُس وَنان؟ عمر فاروق، یا بنیو نا وۄنۍ دوٚیِم خلیفہٕ۔ صدیق اکبرس پتہٕ اوس کُس دوٚیِم خلیفہٕ؟ حضرت عمر فاروق۔ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ کی بات، بیت المالس منٛز، بیت المال کِس امیرس پرٛژھُن، بیت المال کہِ امیر صٲب، مےٚ وَن تہٕ صدیق اکبر کیٛاہ اوس کران؟ رضی اللہ تعالیٰ عنہ۔ دوٚپنس، سُہ حظ اوس صُبحٲے تُلان اناجا، پتہٕ اوس یپٲرۍ نیران، مگر اَسہِ چھَنہٕ پَیی سُہ کوٚت اوس گژھان۔ یا زُو وَنو، اَسہِ چھَنہٕ پَیی سُہ کوٚت اوس۔ یہِ کُس وَنان؟ بیت المالُک۔ أتہِ درٛاو اَکہِ دۄہ پَکان پَکان گوٚو کینٛہہ تام تُلُن تہٕ گوٚو۔ درٛاو أکِس پہاڑس پٮ۪ٹھ۔ کوکُن؟ نہ، تُہۍ چھِو نہٕ وَنان سٲری کینٛہہ۔ اگر نہٕ تُہۍ ؤنِو، بہٕ کَرٕ تیٚلہِ رۄخصت۔ کوکُن درٛاو؟ کُس؟ عمر فاروق۔ کس ووٚنُن؟ بیت المال کِس۔ صدیق اکبر کۄس کٲمہ اوس؟ درٛاو رضی اللہ عنہ عمر فاروق اعظم۔ پکان پکان گوٚو اَسہِ سمکھیس بیٛاکھ جماعت۔ ہے، مےٚ ؤنۍتو صدیق اکبر کیٛاہ اوس؟ اہن حظ، سُہ اوس یپٲرۍ نیران۔ بیٚیہِ سمکھیس بیٛاکھ اَتہِ جماعت۔ ہے، کیٛاہ یپٲرۍ، یپٲرۍ، یپٲرۍ حظ، یپٲرۍ، یپٲرۍ۔ عمر فاروق اعظم چھُ اَمی وَتہِ پکان۔ اَمی وَتہِ۔ یپٲرۍ صدیق اکبر پکان۔ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ گرِ درٛاو، پکان پکان گوٚو یپٲرۍ یپٲرۍ صدیق اکبر رضی اللہ تعالیٰ عنہ پکان گوٚو، اپٲرۍ یپٲرۍ گوٚو عمر فاروق اعظم پکان پکان رضی اللہ عنہ۔ ییٚلہِ دوٗر أکِس پہاڑس پٮ۪ٹھ ووت، اَتہِ اوس اوٚن شخص اکھ أکِس پارِ منٛز بِہِتھ۔ ترٛیٚیہِ دۄہہِ بعد چھُ نیران عمر فاروق اعظم۔ تُہۍ روٗزِو نہٕ یِتھ پٲٹھۍ توجہ کینٛہہ، بہٕ ووتھ تھوٚد مےٚ باسان۔ ؤنِو سٲری یا رسول اللہ۔ ؤنِو سٲری یا رسول اللہ۔ تُہۍ ما چھِو توجہ روزان مےٚ کُن؟ مےٚ باسان بہٕ روزٕ کھڑا، تُہۍ تہِ روٗزِو بیدار۔ ؤنِو سٲری یا رسول اللہ۔ نہ، بڑِ ؤنِو۔ جزاکم اللہ۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا۔ تلا درود پرنس کیازِ کھوژان؟ کیٚنٛہہ جوان تہِ کیٚنٛہہ بُزرگ دپان ما چھِ، یا چھُ نِش محمد رسول اللہ یُن کٔمۍ ووٚنُے محفلن منٛز۔ یو میانہِ جوانا، میانہِ بُزرگا، ییٚتٮ۪ن چھِ اولیاء کرامن ہُنٛد دربار تہِ، یِم حظ چھِ تِم اولیاء کرام، یِمن جاین چھِ پروردگارِ کائنات سٕنٛز رحمت تہِ آسان برجوش۔ سبحان اللہ، سبحان اللہ۔ توجہ تھٲیزیو میانیو عزیزو، بُزرگو، زُو وَنٛدے۔ عمر فاروق اعظم کٔژِ دۄہہِ درٛاو؟ اگر نہٕ تُہۍ وٕنہِ تہِ ؤنِو، تیٚلہِ چھُ پتہٕ شِکر۔ کٔژِ دۄہہِ؟ کسُنٛد انتقال پُرملال پتہٕ؟ صدیق اکبر سُنٛد انتقال پُرملال پتہٕ۔ ییٚلہِ پکان پکان گوٚو اَمی وَتہِ، دوٗر ووت أکِس پہاڑس پٮ۪ٹھ۔ پہاڑس پٮ۪ٹھ چھُ گۄپھِ ہنا اکھ بنٲومٕژ۔ پہاڑس پٮ۪ٹھ چھِ پارِ ہنا اکھ بنٲیِتھ۔ أتھۍ منٛز چھُ اوٚن شخصا بِہِتھ۔ أمِس چھُنہٕ أچھن گاشٕے، أمِس چھُنہٕ أچھن گاشٕے، أمِس چھُ پروردگارِ کائناتن گاشٕے دیُتمُت۔ آہا ہا۔ ییٚلہِ أمۍ وۄنۍ ترٛیٚیہِ دۄہہِ بوٗز بوٗٹٕچ پکنٕچ آواز أمۍ أنۍ۔ دوٚپُن، ہو، یِنہٕ والیو، ترٛٮ۪ن دۄہن کتہِ اوسُکھ؟ توجہ تھٲیِو، توجہ تھٲیِو۔ ہے یِنہٕ والیو، ترٛٮ۪ن دۄہن کتہِ اوسُکھ؟ عمر فاروق اعظم ووت نزدیٖک، اتی کوٚرنس السلام علیکم ورحمۃ اللہ۔ مگر یہِ نابینا ووٚتھُو واپس، أمِس ما اوس پَیی بہٕ کُس اوس یِمن ؤرین کھیاوناوان؟ نہ، أمِس ما اوس أچھن گاشی، مےٚ کھیاوناون وول یِوان چھُ تہٕ یِوان کُس چھُ؟ نہ، أمِس ما پتہ یہِ کُس ناو کُس چھُس؟ نہ، أمِس ما اوس خبرٕے؟ یہِ ووٚتھُس، اتی ووٚتھُس یہِ نابینا عمر فاروق اعظمس، دوٚپنس، ترٛٮ۪ن دۄہن کتہِ اوسُکھ؟ نہ، مےٚ وٲتۍ آز ترٛےٚ دۄہ فاقے، مےٚ وٲتۍ آز ترٛےٚ دۄہ نہ کھٮ۪ونٕے تہٕ نہ چٮ۪ونٕے۔ عمر فاروق اعظم چھُنہٕ یورٕ کِہیٖنۍ وَنان، بس چھُ وَدان۔ وَنٮ۪س کیٛاہ؟ أمِس یہِ ما اوس آسان؟ یہِ اوس آسان بدل یار۔ سبحان اللہ، سبحان اللہ، یہِ چھُ وَدان۔ اَتی تُلُن بَتہٕ میٚنٛڈ ہنا، کٲشِر پٲٹھۍ وَنان بَتہٕ میٚنٛڈٕے۔ اَمہِ منٛز تُلُن کۄس نعمت ہا؟ یہِ لٲجِن آپراوٕنۍ وۄنۍ کَس؟ أنِس۔ کٔمۍ؟ عمر فاروق۔ أمِس أنِس ژَلہِ وَدَن گرٛکان نیٖرِتھ، دوٚپُن، ہو، ہو، اناجِک آپراون والیو، نو اَکھ گٔے ترٛےٚ دۄہ یِنسٕے، بیٚیہِ چھُے گوٚمُت آپراوُن تہِ وۄنۍ مٔشتٕے۔ نہ وۄنۍ چھُ یا گوٚمُت آپراوُن تہِ مٔشتٕے۔ نہ وۄنۍ چھُ یا یِمن ترٛٮ۪ن دۄہن گوٚمُت دیانس منٛز یہِ لُقمہٕ ترٛاوُن تہِ مٔشتٕے۔ عمر فاروق اعظمس کتہِ روزِ وۄنۍ پانس تام؟ نہ یہِ اوٚن، یہِ نابینا چھُس نہ سوال کران۔ اَکھ گٔے ترٛےٚ دۄہ یِنسٕے، اَکھ گٔے ترٛےٚ دۄہ کھیاوناونسٕے، اَکھ پیوسٕے نہٕ ترٛٮ۪ن دۄہن یاد، بیٚیہِ چھُ اَوَے یہِ لُقمہٕ آپراوُن مٔشتٕے گوٚمُت۔ اوے عمر فاروق اعظمس سۭتۍ گرٛکھان نیٖرِتھ دوٚپُن، نابینا شک ژان مےٚ دِژ معٲفی۔ ہے، بہٕ چھُسے عمر فاروق اعظم، معاف کٔرِم، معاف کٔرِم، مےٚ ٲسٕے نہٕ خبرٕے۔ دوٚپنس، تیٚلہِ وَن، مےٚ کُس اوس یور یِوان؟ نہ، تٔمِس ہے گوٚو واریاہ کال یِوان، سُہ کُس اوس؟ دوٚپنس، سُہ اوسُے یارِ غار محمد رسول اللہ، سُہ اوسُے صدیق اکبر، سُہ اوسُے یارِ غار حضرت محمد رسول اللہ۔ یہِ گوٚو نوٚن گوٚو کھڑا، دوٚپُن، عمر فاروق اعظم، سُہ کوٚت گوٚو؟ دوٚپُن، تٔمۍ کوٚر انتقال پُر ملال۔ دوٚپنس، لگ سا وُنہِ تتھ قبرِ مبارکہِ، لگ سا تتھ قبرِ مبارکہِ بلاے۔ زٕ ؤری وٲتِس یوٚت یِوان، مےٚ أنِس کھیاوناوان، مےٚ نابینا کھیاوناونس وٲتِس زٕ ؤری یوٚت یِوان تہٕ مےٚ کھیاوان، مگر ناو چھُم نہٕ دۄن ؤرین ووٚنمُتُے۔